خٲطرٕ ٲسۍ تِم تہِ بار بار ونان خۄدایس، اللہم انی، خۄدایا بہٕ چھُسے منگان، اللہم اجرنی من، خۄدایا مےٚ بچاو نارِ جہنم نِش۔ تہٕ لہذا ییٚمۍ خۄدایَن، ییٚمۍ خالق، ییٚمۍ مالکن أسۍ یہِ ہسا یہِ دُنیاہَس اندر أنۍ، تٔمۍ دِتۍ مختلف عبادات اَسہِ، تاکہِ یِم عبادات انجام دِنہٕ سۭتۍ روزِو تۄہہِ ہمیشہِ تعلق پننِس خۄدایَس سۭتۍ۔ رب چھُ یی یژھان کہِ ہر وِزِ گژھِ میون بندٕ روزُن میٲنِس تعلقس منٛز۔ أمِس گژھِ نہٕ میون رشتہٕ عبادت ژھٮ۪نُن أکِس لمحس تہِ۔ کیازِ اللہ تعالیٰ واضح فرمان، "وما خلقت الجن والانس الا لیعبدون"، مےٚ بنوو جن تہٕ انسان صرف پننہِ بندگی خٲطرٕ۔ گوٚو ہر وقتہٕ گژھِ اکھ مومن آسُن اللہ تبارک و تعالیٰ سٕنٛدِس رشتہٕ عبادتس منٛز، چاہے یہِ مسجد اندر ٲسِن یا مسجد یہِ بظٲہر دُنیٲوی کامہِ منٛز تہِ ٲسِن، مگر حضوٗرن ہٕنٛدِ تعلیٖمہِ مطابق ییٚلہِ یہِ زندگی گُزارِ، یہِ روزِ ہر وقتہٕ اللہ تعالیٰ سٕنٛدِس عبادت کِس رشتس منٛزٕے۔ کیازِ خۄدایَن چھُ واضح ووٚنمُت، مےٚ بنووُکھ نہٕ ژٕ بدل کُنہِ غرض و غایتہٕ خٲطرٕ، چون دُنیاہس منٛز اننُک چھُ مےٚ اکوے مقصد، ژٕ کرکھ کٔمۍ سٕنٛز عبادت؟ چھُ سورہ ذاریاتس منٛز واضح رب العالمین فرماوان۔ قرآن مجید یس قرآنس نزول سپدیو ماہ رمضانس اندرٕے، ییٚمہِ قرآن کہِ برکت لیلۃ القدر بنے، لیلۃ القدر خیر من الف، اور ییٚمہِ لیلۃ القدر تہٕ ییٚمہِ قرآن کہِ موٗجوٗب سٲرسٕے رٮ۪تس اللہ تعالیٰ ہن عظیٖم عظمت کٔر عطا۔ ماہ رمضان کِس سٲرسٕے رٮ۪تس میلے عظمت کمہِ نسبت؟ شاباش، سورُے ماہ رمضان بنیو عظمت وول کمہِ کہِ برکت؟ قرآن کہِ نٲزِل گژھنٕکۍ برکت۔ امہِ پتہٕ میلے أکِس راتس ساروی کھۄتہٕ اعلیٰ راتھ بنے یہِ لیلۃ القدر۔ یہِ کمہِ موٗجوٗب بنے؟ قرآن مجید گوٚو اتھ اندر نٲزِل۔ تہٕ یہِ قرآن کٕہٕنٛدِ ہدایتہِ خٲطرٕ دیُت اللہ تعالیٰ ہن؟ سبحان اللہ۔ یِمن چیٖزن قرآنن سۭتۍ نسبت روٗز، تِم بنے اعلیٰ۔ کیازِ ترمذی شریفُک مشہوٗر حدیث مبارک چھُ، حضور علیہ الصلوۃ والسلام فرمو، کۭتیاہن قومن چھُ یہِ قرآن مجید بلند بناوان تہٕ کۭتیاہن قومن چھُ یہِ پستی منٛز گراوان۔ یعنی واریاہ اقوام چھِ تِم یِم قرآن کہِ وجہ چھِ اعلیٰ گژھان، اور واریاہ چھِ تِم یِم قرآن کہِ وجہ پستی ہٕنٛدۍ شکار چھِ گژھان۔ یعنی آسان لفظن منٛز یِمو پنُن رشتہٕ بنوو قرآنس سۭتۍ، کیازِ قرآن چھُ اسہِ رشتہٕ بناوان کٔمِس سۭتۍ؟ سٲری دِیِو جواب، کٔمِس سۭتۍ؟ خۄدایس سۭتۍ۔ یہِ دِژٕے اللہ تعالیٰ ہن اسہِ امے موٗجوٗب کتاب کہِ اے لوگو، تُہۍ گُزٲرِو پنٕنۍ زندگی، امہِ خٲطرٕ دیُت مےٚ قرآن مجید تۄہہِ واضح رہنمٲیی۔ امہِ قرآن نِش مہٕ ژٔٹِو پنُن رشتہٕ۔ یِمو قرآن نِش رشتہٕ ژھیوٚن، تِمن ژھیوٚن رشتہٕ خۄدایس نِش تہِ تہٕ رسوٗلِ خۄدایس نِش تہِ۔ کیازِ قرآن مجیدٕے چھُ اسہِ یِمنٕے دۄشوٕنی ذاتن سۭتۍ رشتہٕ بناونٕچ بہتریٖن کتاب، بہتریٖن تفصیٖل، بہتریٖن رہنمٲیی۔ تہٕ لہذا مومن گژھِ ہر وقتہٕ رشتہٕ مضبوٗط بناوُن کتھ سۭتۍ؟ قرآن پاکس سۭتۍ۔ اور امیُک واضح اشارٕ چھُ، یِمو قرآنس سۭتۍ رشتہٕ بنوو، تِم گٔے اعلیٰ۔ اوے ووٚن اقبالن، وہ زمانے میں معزز تھے، ہم خوار ہوئے ہیں تارکِ قرآن ہو کر۔ ییٚلہِ اُمت قرآن نِش دوٗرے، یہِ دوٗرے نبیَس نِش تہِ۔ ییٚلہِ اُمت قرآن مجید نِش دوٗرے، أمِس ژھیوٚن رشتہٕ بندگی تہِ۔ اور سانٮ۪ن گرن منٛز یِم قرآن پاک کتابن غلافن منٛز ؤلۍ ؤلۍ چھِ، تِم چھِنہٕ صرف قرآن مجید المارٮ۪ن خٲطرٕ کینٛہہ۔ رب چھُ واضح فرماوان، ہدی للناس۔ قرآن مجیدٕچ یہِ کتاب چھنہٕ یوں ہی کینٛہہ، یہِ چھُ تُہنٛدِ ہدایتُک اکھ ذٔریعہٕ اکھ۔ قرآن مجید چھُ تۄہہِ رہبری ہُنٛد اکھ ذٔریعہٕ اکھ۔ قرآن مجید چھُ تۄہہِ منزل تہٕ وتھ ہاونُک اکھ ذٔریعہٕ اکھ۔ قرآن مجید چھُ تۄہہِ پننہِ زندگی ہُنٛد مقصد ہیٚچھناونُک اکھ، شاباش، ذٔریعہٕ اکھ۔ مگر المیہ چھُ یہِ، اَسہِ چھُ قرآن مجید وۄنۍ یِم پرن، تِمو چھُ محدوٗد تھوٚمُت قرآن پاک۔ ییٚلہِ کُنہِ ساتہٕ أسۍ کھولو، کرو تلاوت۔ ٹھیٖک، قرآن مجیدس چھِ یہِ عظمت، اگر امِچ صرف تلاوتھٕے ہوت تہِ کرو، اتھ تہِ میلہِ ثواب۔ یہِ چھِ قرآنٕچ عظمت اکھ۔ اگر یہِ بٮ۪مارس پرو، تٔمِس میلان چھُ۔ اگر امواتن پٮ۪ٹھ پرو، تِمن چھُ میلان ثواب۔ اگر پرن وول صرف تلاوتھٕے ہوت تہِ کرِ، أمِس تہِ میلہِ ثواب۔ مگر صرف چھُنہٕ قرآن مجید امہِ خٲطرٕ کینٛہہ۔ قرآن چھُ کیٛاہ؟ ہدى للناس۔ قرآن چھُ عالمِ انسانیت خٲطرٕ ہدایتٕچ وتھ۔ تہٕ لہذا قرآن مجیدس سۭتۍ رشتہٕ بناونہٕ خٲطرٕ چھُ اسہِ اللہ تعالیٰ ہن أسۍ دیُتمُت ماہ رمضان۔ قرآن مجید اکھ حرف پرنس فرمو میٲنۍ نبیَن 10 نیکی ملن۔ یُس الف پرِ، یُس لام پرِ، تٔمِس میلن بیٚیہِ 10، یُس میٖم پرِ، تٔمِس میلن۔ فرمو، بہٕ چھُس نہٕ ونان الف لام میٖم چھِ اکوے حرف، بلکہِ یِم چھِ ترٛےٚ۔ ییٚمۍ یِم تلاوت کٔرۍ، تٔمِس میلے 30 نیکی۔ مولا علی فرمون، اگر نمازِ منٛز پرکھ، تتھ میلی ڈبل۔ اگر نمازِ نٮ۪بر پرکھ، تتھ میلہِ سنگل، مگر اگر دورانِ نماز وۄنۍ پرکھ، أکِس حرفس میلہِ ڈبل ثواب۔ تہٕ مقصد چھُ مےٚ ونُن یہِ کہِ قرآن مجید یُس اللہ تعالیٰ ہن اَسہِ کتاب عطا کٔرمٕژ چھِ، یہِ چھَنہٕ صرف قسمو خٲطرٕ، بے ادبی معاف، یہِ چھَنہٕ صرف ژوٗرِم، 15ہِم، 40ہِم تہٕ ؤہر وٲر کرنٕے ہوت خٲطرٕ۔ آ، یِم چیٖز چھِ اتھ، مےٚ ووٚن گۄڈَے، یہِ چھِ امِچ عظمت۔ اگر یہِ امواتن خٲطرٕ پرو، تِمن کیٛاہ میلہِ؟ مگر مخصوٗص صرف امے خٲطرٕ یہِ تھاوُن، یہ غلط فہمی ہے۔ کٲنٛسہِ ما آسہِ خیال، بہٕ نیرٕ دُنیا منٛز، بہٕ ما وفات، پتہٕ چھِ پنٕنۍ اولاد، پتہٕ انکھ علماء، پتہٕ انکھ طلباء، بہٕ کرناو ختم کلام اللہ گرِ تہٕ شاید گژھٕ بہٕ امے سۭتۍ جنتس۔ اتھ غلط فہمی منٛز پزِ نہٕ أکِس مُسلمانس روزُن۔ البتہ ہُمہِ چیٖزٕکۍ تہِ چھِنہٕ أسۍ مُنکِر کینٛہہ، اگر مردس ثواب خٲطرٕ قرآن مجید پرو، اس کو ثواب ملتا ہے۔ مگر قرآن مجید چھُنہٕ صرف تلاوت خٲطرٕ کینٛہہ، قرآن مجید چھُ اَسہِ ہیٚچھناوان نماز۔ قرآن مجید چھُ اَسہِ حُکم کران عباداتن ہُنٛد۔ قرآن مجید چھُ اَسہِ احکامات جٲری کران۔ قرآن مجید چھُ اَسہِ واریاہو چیٖزو نِش رُکاوان، واریاہن چیٖزن ہٕنٛدِ کرنُک حُکم کران۔ کتھ منٛز؟ ؤنِو سٲری محبت سان، یِمن چیٖزن ہُنٛد کرنُک اَسہِ آرڈر، یہِ کتھ منٛز دیُت اللہ تعالیٰ؟ قرآن مجیدس۔ اللہ تعالیٰ ہن رُکٲے أسۍ واریاہو چیٖزو، یہِ کمہِ ذٔریعہٕ رُکٲے؟ قرآن کہِ ذٔریعہٕ۔ امہِ پتہٕ سوٗز اللہ تعالیٰ ہن نبی امہِ چہِ تشریح خٲطرٕ۔ حضور چھُ امیُک تفسیٖر۔ نبی کریمس نِش الگ گٔژھِتھ ہٮ۪کو نہٕ أسۍ قرآن مجید منٛز ہدایت حٲصِل کٔرِتھ۔ یہِ چھُ اکھ الگ عنوان اکھ۔ امِچ سمپل مثال چھِ أسۍ بار بار دِوان۔ اللہ تعالیٰ ہن ووٚن قرآن پاکس منٛز نماز پَر، مگر ترٛہوٕنی پارن منٛز کوٚرُن نہٕ کُنہِ جایہِ بیان کِتھ پٲٹھۍ پَرِ۔ امہِ خٲطرٕ سوٗزنے نبی، فرمونے، پننِس نبی سٕنٛز کر اطاعت، ژٕ ہیٚچھکھ نماز پانے۔ مگر آرڈر کتھ منٛز دیُت؟ وتصوموا شهر رمضان، ماہ رمضان چہِ روزٕ، کتب علیکم الصیام، تۄہہِ پٮ۪ٹھ آیہِ ماہ رمضان چہِ روزٕ۔ مگر کُنہِ جایہِ ووٚن نہٕ کمہِ آیہِ تھایَکھ، کِتھ پٲٹھۍ کَرٮ۪کھ سحری، کِتھ پٲٹھۍ کَرٮ۪کھ افطار، کتہِ پٮ۪ٹھ کوٚتام تھایَکھ، کِتھ پٲٹھۍ کَرٮ۪کھ۔ وضاحت چھے میلان کٔمِس نِش؟ جناب محمد رسول اللہ۔ لہذا قیامت کِس صبحس تام چھُ یِمن دۄن چیٖزن ہُنٛد، یِمن دۄن عظیٖم، یعنی نبی کریمن تہٕ قرآن مجیدُک رشتہٕ تیوٗتاہ لازم ملزوم، یُس نہٕ أکِس سیکنڈس تہِ أسۍ الگ ہٮ۪کو کٔرِتھ۔ لیکن قرآن دیُت اللہ تعالیٰ ہن مکمل سانہِ ہدایتُک اکھ ذٔریعہٕ۔ أتھۍ قرآن پاکس منٛز کینٛژن چیٖزن ہُنٛد حُکم اللہ تعالیٰ کران، کینٛژو چیٖزو نِش اَسہِ رُکاوان۔ یہِ کٕہٕنٛدِ خٲطرٕ چھُ؟ ہدى لل، اللہ تعالیٰ ہن کوٚر واضح بیان، دوٚپُن، لوٗکن ہٕنٛدِ خٲطرٕ چھُ یہِ ہدایت۔ أتھۍ منٛز چھِ تِم چیٖز بیان، یِم کرنہٕ سۭتۍ تۄہہِ اللہ تعالیٰ محبوب بنایہِ۔ أتھۍ منٛز چھِ تِم چیٖز، یِم ترٛاونہٕ سۭتۍ تۄہہِ اللہ تعالیٰ محبوب بنایہِ۔ خالق کُس؟ مالک کُس؟ بنایہِ کٔمۍ؟ رشتہٕ کٔمِس سۭتۍ گژھِ روزُن؟ سورہ الناس آسہِ تۄہہِ یاد سارنٕے۔ اللہ تعالیٰ فرمان، قل، اے نبی، ون یِمن لُکن، اعوذ برب الناس۔ بہٕ چھُس پناہ منگان لوٗکن ہٕنٛدِس ربس۔ رب الناس۔ پالن وول کُس وۄنۍ؟ اڑنٕے ہا کِنہٕ سارنٕے؟ رب وٕچھ کیٛاہ تصور چھُے دِوان۔ رب وٕچھ کیٛاہ ذہن چھُے جھنجوڑان۔ اَسہِ چھُ معموٗلی کانٛہہ احسان کران، أسۍ چھِ عمرِ تٔمۍ سٕنٛدۍ احسان مند روزان۔ اگر سُہ اَسہِ ذرا بر رٲژ، نٮ۪صٕف رٲژ منٛز تہِ فون کرِ، مےٚ پیٚیہِ ایمرجنسی، بستر ترٲیِتھ، عیال ترٲیِتھ، چھا دورٕ دوٗپ لگاوان کِنہٕ کِہیٖنۍ؟ نہ، جواب دِیِو مےٚ۔ اگر حظ معموٗلی کٲنٛسہِ دُنیاہَس منٛز اَسہِ خٲر کوٚرمُت آسہِ، معموٗلی، نٮ۪صٕف رٲژن تہِ اگر ییٚمِس فون کرِ، یہِ چھُ عیال ترٛاوان، بستر ترٛاوان، یہِ چھُ یکدم حٲضِر گژھان، حضرت حُکم کیٛاہ؟ رب دپان، اے انسان، رب چھُے نہٕ ژےٚ دُنیاہُک لُکھ کانٛہہ، دُنیاہکیو لُکو منٛز۔ چون رب چھُ اللہ، پالن وول، رب الناس، رب تہِ چھُے سُے، ملک الناس، مٲلِک تہِ چھُے سُے۔ چون مٲلِک چھُنہٕ دُنیاہَس منٛز کانٛہہ، تھٲیزِ یاد۔ عارضی چھی ژےٚ واریاہ، مگر اصلی مٲلِک چھُے چون کُس؟ یِم ژےٚ پنٕنۍ مٲلِک چھِتھکھ مٲنۍمٕتۍ، تِمن تہِ چھُ مٲلِک اللہ تعالیٰ۔ ییٚلہِ وۄنۍ رچھن وول تہِ کُس، ییٚلہِ وۄنۍ مٲلِک تہِ کُس، رب العالمین دپان، الہ الناس۔ تیٚلہِ پزی نہٕ ژےٚ بدل کانٛہہ معبوٗد پنُن بناوُن، تیٚلہِ پزی ژےٚ تٔمۍ سٕے خۄداے سٕنٛز عبادت تہِ کرٕنۍ۔ یُس ژےٚ رب چھُے، رچھن وول، رزق دِوان چھُے، آبہٕ قطرٕ پٮ۪ٹھ، ماجہِ ہِنٛدِ شِکمہٕ پٮ۪ٹھ بُجرس تامتھ ژےٚ پالن وول چھُے، رچھن وول چھُے، ماجہِ ہِنٛدِ شِکمس منٛز رزق واتناون وول چھُے، وہی اللہ ہے۔ ملک الناس، مالک تہِ چھُے سُے، بادشاہ تہِ چھُے سُے۔ لہذا عبادتُک رشتہٕ بنٲوزِ نہٕ بدل کٲنٛسہِ سۭتۍ۔ ہر وِزِ تھٲوزِ عبادتُک رشتہٕ کٔمِس سۭتۍ؟ ذاتِ پاکہِ حضرتِ۔ تہٕ رب یژھان میٲنۍ بندٕ گژھن وۄنۍ تِم کامہِ کرنہِ، یِمو سۭتۍ بہٕ یِمن محبت کرٕ۔ زٕے چیٖز چھِ، یا چھُ محبت، نتہٕ چھُ غضب۔ یا کرِ کٲنٛسہِ سۭتۍ اللہ تعالیٰ محبت، کرٮ۪س پسند، تہٕ نتہٕ کرِ اللہ تعالیٰ کٲنٛسہِ ناپسند۔ توجہ سان بوٗزِو، بس وقتٕے چھُنہٕ مےٚ وُچھان زیادٕ کینٛہہ، کینٛہہ منٹ چھِ مےٚ نِش۔ توجہ سان ؤنِو سبحان اللہ محبت۔ یا کرِ اللہ تعالیٰ کٲنٛسہِ محبت، یا کرِ اللہ تعالیٰ کٲنٛسہِ ناپسند۔ اور یِمن اللہ تعالیٰ محبت چھُ کران، تِم چھِ رب سٕنٛدۍ محبوب بندٕ بنان۔ رب دپان، یِہنٛدے خٲطرٕ چھِ مےٚ ٲخرتٕچ کامیٲبی متعین کٔرمٕژ۔ اور یِم بہٕ ناپسند کرٕ، بظٲہِر اگر تۄہہِ باسن، یِم چھِ اعلیٰ درجن پٮ۪ٹھ تہِ، دولت وٲلۍ تہِ، صحت وٲلۍ تہِ، لیکن یِمن تری ناپسندگی فکرِ تمہِ ساتہٕ، ییٚلہِ یِم دٲخلِ جہنم گژھن۔ یا ییٚلہِ یِمن موتُک جھٹکہٕ اکے لگہِ، ییٚلہِ یِم ونن، "لولا اخرتنی الی اجل قریب"، خدایا، تھوڑا مہلت دِ وۄنۍ اَسہِ۔ اوٚتام ترِ نہٕ یِمن یہِ ناراضگی تہٕ پسند آسُن، ترِ نہٕ یِمن بندن توٚتانٮ۪تھ فکرِ۔ انسان چھُ موج مستی منٛز توٚتام روزان، مزٕ تُلان، عیاشی کران، بے حیٲیی کران، مگر رب دپان، یہِ ترِ أمِس تمہِ ساتہٕ فکرِ کہِ رب راضی آسُن تہٕ ناراض آسُن۔ ییٚلہِ انسانس موتُک وقت چھُ واتان، رب دپان، یہِ چھُ بارو دِوان، وۄنۍ دِتۍ مےٚ تھوڑا، مگر رب دپان، لن یؤخر اللہ۔ اے نوجوان، اے مال والے، اے دولت والے، اے کرسی والے، اے خدایس نِش دوٗر گژھن والے، یاد رکھ، امہِ ساتہٕ چلی نہٕ پتہٕ آلو۔ رب دپان واضح، لن یؤخر اللہ، پروردگار کرِ نہٕ وۄنۍ موت کٲنٛسہِ مؤخر کینٛہہ۔ مگر محبوبن ہٕنٛز حالت کیٛاہ چھِ؟ یِم چھِ زٕے، مبغوض، یِمن اللہ تعالیٰ ناپسند کرِ، یِمن پٮ۪ٹھ خداے سُنٛد غضب سپدیو، تِم دِن موتہٕ وِزِ کرٛٮ۪کھ، اَسہِ دِیِو مہلت۔ مگر یِم محبوب بنن، ربا کرتن یہِ جماعت تتھۍ منٛز شامل۔ یِم رب سٕنٛدۍ، ؤنِو اَکہِ لَٹہِ سٲری۔ جواب دِیِو محبت سان۔ یِم رب سٕنٛدۍ پسندیدٕ بنن۔ مگر پسندیدٕ کَمہِ سۭتۍ بنہِ؟ یہِ خدایَن ووٚنُکھ کٔرِو، تی کرن۔ ییٚمہِ نِش دوٚپنکھ پتھ روٗزِو، تَمہِ سۭتۍ روزن پتھ۔ یِمن محبوبن متعلق کیٛاہ وَنان رب العالمین وۄنۍ؟ قرآن مجید واضح فرمان، ییٚلہِ أمِس چھُ موتُک ٹایم واتان، یہِ چھُنہٕ بارو دِوان، بلکہِ أمِس چھُ رب دپان، یا ایتها النفس المطمئنہ۔ یہِ چھُ أمِس موتہٕ وِزِ یِوان آلو کرنہٕ۔ اے اطمینان والہِ نفس۔ اللہ اکبر۔ اے اطمینان والہِ نفس۔ ہُمِس تہِ یِوان وننہٕ، "ول نیر۔" مگر سُہ کیٛاہ منٛگان؟ جواب دِیِو حظ۔ أمِس چھُ وۄنۍ باسان، نہ، وۄنۍ چھُ مےٚ مَرُن۔ اوٚتام روٗد یہِ عیٲشی منٛز، نشس منٛز، شرابس منٛز، عیٲشی منٛز، بددیانتی منٛز، حرام کھٮ۪نس منٛز، سوٗد کھٮ۪نس منٛز، بے حیٲیی ہٕنٛز کامہِ کرنس منٛز، دھوکہٕ دہی منٛز، بے نمٲزی منٛز، بے روزن منٛز، عباداتو نِش دوٗر، خدایس تہٕ نبیَس نِش پھِرُن بُتھ۔ قرآن ونان واضح، ییٚلہِ أمِس موتُک جھٹکہٕ لگہِ تہٕ یہِ کیٛاہ منگہِ؟ مگر امہِ ساتہٕ یی نہٕ مۄہلت دِنہٕ۔ رب دپان، مےٚ اوس ژےٚ دُنیا دیُتمُتُے مۄہلت، ژےٚ اوس مےٚ دُنیا سوٗزمُتُے اوے غرضہٕ خٲطرٕ کہِ ژٕ کرکھ ٲخرتٕچ تیٲری۔ ژےٚ ٲسٕے مےٚ عقل تہِ دِژمٕژ، نظر دِژمٕژ، سونٛچ دیُتمُت، کِتاب دِژمٕژ، قرآن مجید ہدایتٕچ عظیٖم کِتاب دِژمٕژ۔ اور امہِ کِتابہِ ہٕنٛدِ رہبری تہٕ رہنمٲیی تہٕ تفسیٖر خٲطرٕ اوس مےٚ دیُتمُت رحمت لِل۔ مگر نہ ہیٚتُتھ ژےٚ کِتابہِ کٲم، نہ بنیوکھ ژٕ نبی سُنٛد غلام، نہ ہیٚتُتھ ژےٚ۔ اللہ تعالیٰ دپان، ییٚلہِ یہِ گمراہ گژھان چھُ انسان، أمِس کیٛاہ گژھان چھُ؟ قلوب لا يفقهون بها۔ أمِس چھُ دِل آسان، مگر دِلس چھُس نہٕ سمجھ روزان کینٛہہ۔ دِل چھُ آسان، لا يفقهون بها، مگر یہِ چھُنہٕ دِلہٕ سۭتۍ سمجھان کینٛہہ۔ مےٚ کیٛاہ اوس کرُن تہٕ بہٕ کیٛاہ چھُس۔ تھوڑا دیٖزیو قرآن کٮ۪ن الفاظن پٮ۪ٹھ توجہ۔ دِل چھُ أمِس نِش آسان، مگر سمجھ چھُ ختم گژھان أمِس۔ ییٚلہِ گمرٲہی منٛز عبادت گُزاران زندگی، أمۍ سُنٛد سمجھٕے چھُ ختم گژھان۔ أمِس چھُنہٕ صحیح تہٕ غلطس درمیان پتہٕ تمیٖز روزان، أمِس چھُنہٕ آخرتٕچ فکر روزان کینٛہہ۔ أمِس ییٚلہِ سمجھٕے ختم گوٚو، أمِس برونٛہہ کنہِ چھِ لُکھ مران، مگر یہِ چھُنہٕ بدلان کینٛہہ۔ أمِس برونٛہہ کنہِ چھِ لُکھ قبرستانن اژان، مگر یہِ چھُنہٕ بدلان کینٛہہ۔ أمِس برونٛہہ کنہِ چھُ عظیٖم حکمران دُنیاہس منٛز یِتھ اچانک ہارٹ اٹیک گژھان، تِم چھِ قبرستانن واتان، دھن دولت اولاد چھُ سورُے ییٚتی روزان۔ یہِ چھُ أمِس وٕچھان تہِ، ایون یہِ چھُ أمِس جنازٕ تہِ پران، یہِ چھُ قبرِ پٮ۪ٹھ تہِ گژھان، مگر خود نہیں بدلتا۔ امیُک وجہ، دِل چھُ آسان لا يفقهون بها، یہِ چھُنہٕ امہِ دِلہٕ سۭتۍ سمجھان کینٛہہ۔ کیازِ؟ أمِس چھِ سمجھنٕچ صلٲحیتٕے آسان ختم گٔمٕژ غفلت سۭتۍ۔ ییٚلہِ أمِس غفلتُک پردٕ پیوٚو، رب العالمین چھُ أمِس سمجھی نِوان ختم کٔرِتھ۔ أعين لا يبصرون بها۔ أمِس چھِ أچھ آسان، مگر یہِ چھُنہٕ تہِ وٕچھان یہِ أمِس۔ حضورو فرموو، موت چھُ خاموش واز خوان۔ کۭتیاہن لُکن چھِ جنازٕ پران؟ ؤنِو حض سٲری۔ جنازٕ پران، قبرِ میٚژ ترٛاوان، فاتحس تہِ گژھان، مگر رُشوت نہٕ ترٛاوان، دھوکہٕ دِہی نہٕ ترٛاوان، ملاوٹ کرٕنۍ نہٕ ترٛاوان، بددیانتی نہٕ ترٛاوان، حرام کھٮ۪ن نِش نہٕ بچاوان، مسجد ہٕنٛز اذان گژھان، مگر نمازِ ہٕنٛز نہٕ تیٲری کران۔ ؤنِو وۄنۍ، أمِس روٗدا سمجھ کُنہِ؟ أمِس چھا سمجھ مۄکلیومُت ژکہِ؟ یہِ چھُ یوٗں ہی اکھ ایکشن اکھ کران، جنازٕ تہِ پران، باقٕے چیٖز تہِ کران، مگر خود نہیں بدلتا ہے۔ ییٚلہِ نہٕ یہِ پانہٕ بدلیو، زانُن گژھِ أمِس چھِ دِلٕچ سمجھ گٔمٕژ ختم۔ أمِس چھِ أچھن ہٕنٛز اصلی بصارت گٔمٕژ۔ آذان لا يسمعون بها۔ رب دپان، یِمن چھِ کن مگر بوزان چھِنہٕ کینٛہہ۔ بظٲہِر بوزان، بظٲہِر وٕچھان، بظٲہِر دِل تہِ۔ مگر قرآن مجید دپان، صم بكم عمي۔ یِم چھِ ظٲہِر تۄہہِ باسان وٕچھن وٲلۍ، مگر حقیٖقت چھِنہٕ یِم وٕچھان۔ تۄہہِ چھِ باسان بوزن وٲلۍ، مگر تہِ چھِنہٕ بوزان کینٛہہ، یہِ یِمن بوزُن اوس۔ تۄہہِ چھِ باسان یِم دِل وٲلۍ اِنسان، مگر یِمن یہِ دِلہٕ سۭتۍ سمجھُن اوس۔ ییٚلہِ وۄنۍ سٲرٕے زندگی ژھٕنۍ یِمو بربٲدی کٔرِتھ، تبٲہی کٔرِتھ، مگر قرآن واضح فرماوان، موتہٕ وِزِ منٛگہِ وۄنۍ یہِ۔ مےٚ باسان توجہ چھُ اَڑٮ۪ن مےٚ کُن، توجہ آسہِ دِیِو۔ یہِ کَمہِ ساتہٕ منٛگہِ مۄہلت؟ وۄنۍ اگر رۄب دَپٮ۪س، وَلہٕ دِمہوے بیٚیہِ، نہ۔ اللہ تعالیٰ ہن ووٚن واضح، لن یؤخر اللہ۔ ہرگز تہِ ہٮ۪کو نہٕ أسۍ کٲنٛسہِ ہُنٛد موت وۄنۍ مؤخر کٔرِتھ۔ تہٕ یِمن وۄنۍ اللہ تعالیٰ پنُن محبوٗب بنایہِ، تِہنٛزٕ کامہِ چھِ محبوٗب کامہِ آسان۔ ماشاء اللہ۔ یِم چھا خداین چُنمٕتۍ؟ تِمن چھُنا قرآن ہدایت، تِمن چھُنا نبی رہبر۔ سبحان اللہ، سبحان اللہ۔ رہبر و رہنما نبی زانان، یہِ ونان در قرآن خدا پانے۔ صلی اللہ۔ دَپُس، ماے تیزٕے تھاوان یُس در دِل، تس دِلس منٛز بسان خدا پانے۔ اللہ۔ وسلم عليك يا۔ وۄنۍ کُس دیُتُن رہبر؟ دپ محمد رسول اللہ۔ جواب دِیِو میانیو عزیزو، رب العالمین چھُے پٲدٕ کران، دپان چھُے مےٚ بنوو مےٚ، مگر رہبر دیُت مےٚ نبی۔ توجہ تھٲیِو، یہِ کٔمۍ دیُت رہبر؟ رہبرُک مطلب کیٛاہ گوٚو؟ ییٚمہِ وَتہِ یہِ پَکہِ، شاباش، بس تُکنُے پَکہِ۔ یہِ کُن یہِ نِیہِ، تُکنُے گژھِ۔ ییٚتھس یہِ دَپی پَکھ، تُکنُے پٔکۍ زِ۔ ییٚتھس دَپی رُک، یہِ چھا رہبر؟ أسۍ کرو پننٮ۪ن پانن پانے وۄنۍ محاسبہٕ، زیادٕ وقتٕچ چھنہٕ اجازت کینٛہہ۔ أسۍ کرو محاسبہٕ۔ اَسہِ چھا پٔزۍ پٲٹھۍ نبی پنُن رہبر مونمُت؟ دیُت خدایَن اورے۔ اے انسان، ژٕ بنوومکھ مےٚ انسان، عقل دِژ مےٚ، سونٛچ دِژ مےٚ، مگر کمہِ وتہِ چھُے پکُن، یہِ پٔکۍ زِ نہٕ پانہٕ کینٛہہ، یپٲرۍ میون نبی پکنایی تُکنُے پٔکۍ زِ۔ وٕچھِو رہبر سُنٛد معیار کیٛاہ دیُتُے وۄنۍ خدایَن اورے۔ رہبر بنوو نے نبی۔ بوز معیار کیٛاہ چھُے رہبرس۔ بوز کمہِ آیُک رشتہٕ گژھِ یہِ آسُن۔ پتہٕ کرو أسۍ پانے محاسبہٕ پننہِ جایہِ بِہِتھ۔ اَسہِ چھا پٔزۍ پٲٹھۍ پنُن نبی رہبر زونمُت مونمُت؟ سُہ ننہِ أسۍ پانے پتہٕ۔ أسۍ کوتاہ چھِ حضوٗرس پتہٕ پکان، أسۍ کوتاہ چھِ شیطانس پتہٕ پکان۔ تہِ ننہِ أسۍ پننہِ جایہِ پانے پتہٕ۔ اللہ تعالیٰ چھُ دپان، ما آتاکم الرسول فخذوہ۔ یہِ نبی دی تہِ رٹ۔ وٕچھ رہبرُک معیار کیٛاہ چھُ۔ یہِ نبی دی، ما آتا، یہِ رسول دی، مطلق چھُے ما۔ اگر کُنہِ جایہِ یہِ حرامس ونی حلال، سُہ چھُے حلال۔ یہِ چھُے معیار نبی سُنٛد۔ اگر یہِ کُنہِ جایہِ حرامس ونی حلال، سُے چھُے حلال۔ اگر یہِ کُنہِ جایہِ ونی حلالس حرام، سُے چھُے حرام۔ بغیر تفصیل۔ حضور دیُت أکِس صحابی اکھ شخص اکھ آو حضورس حملہٕ کرنہِ۔ میٲنۍ نبیَن پھِرنووُس سیٖنس اَتھٕ، دوٚپنس، "ژےٚ چھُے نا وُنہِ بدلنُک ٹایم کینٛہہ؟" یہِ بدلیو۔ دوٚپنس، "بہٕ چھُس چانٮ۪ن یِمن نرٮ۪ن منٛز وٕچھان، قیصر تہٕ کسرٕکۍ بادشاہ، یِم مُلکہِ روٗمٕکۍ ٲسۍ، تِمن بادشاہن ہٕنٛدۍ سۄنہٕ سٕنٛدۍ کٔڑۍ چھُس بہٕ وٕچھان چانٮ۪ن یِمن نرٮ۪ن منٛز۔" مگر حضوٗرو چھُ مردن خٲطرٕ سۄن کوٚرمُت حرام۔ مردن چھُنہٕ سۄن لاگُن جٲیز۔ أمِس دوٚپُن، "بہٕ چھُس چانٮ۪ن نرٮ۪ن منٛز وٕچھان سۄنہٕ سٕنٛدۍ کٔڑۍ۔" زمانہ گوٚو، حضور علیہ السلامو کوٚر بظٲہِر پردٕ، ابوبکر صدیقن نہٕ پردٕ تہِ گوٚو، امیر المومنین فاروق اعظم آو دوٚیِم خلیفہٕ، یِم گٔے قیصر و کسریٰ فتح کرنہِ۔ یپٲرۍ گوٚو بٮ۪مار یہِ صحابی، أمِس لوگ سورہ یاسین پرُن صحابو، فرمونکھ، "ابھی جلدی مت کرو، مجھے ابھی نہیں مرنا ہے۔" لوکو دوٚپُس، "ژٕ کیٛاہ وَنان، ژٕ تیار چھُکھ مرنس؟" دوٚپنکھ، "نہیں مروں گا جب تک سونے کے کنگن میرے ہاتھ میں نہیں آئیں گے، نبی نے بول دیا۔" تِمو دوٚپُس، "تِم کتہِ یِن؟ سُہ چھُ وُنہِ جنگ چلان۔ یہِ چھُنہٕ لۄکُٹ جنگا کینٛہہ زینُن۔ یہِ چھُ بڑٮ۪ن بڑٮ۪ن حکمرانن سۭتۍ، بڑٮ۪ن بڑٮ۪ن حکوٗمتن سۭتۍ جنگ۔" منٛزٕ گوٚو کینٛہہ کال، اورٕ آو فاروق اعظم، قیصر و کسریٰ فتح کٔرِتھ، فتح ییٚلہِ آیہِ کٔرِتھ، أمۍ أنۍ سۄنہٕ سٕنٛدۍ کٔڑۍ، دوٚپُن، "صحابی، ہاتھ بڑھاؤ، ہاتھ بڑھاؤ۔" یہِ اوس بسترِ مرگس پٮ۪ٹھ۔ أمۍ کٔڑۍ اَتھٕ نٮ۪بر، فاروق اعظمن لوگ سۄن۔ کٲنٛسے کوٚر نہٕ اعتراض، مردن چھُ سۄن لاگُن حرام، کیونکہ نبی نے بولا تھا، ان کے ہاتھ میں کنگن آ جائیں گے، ہاتھ میں سونے کے کنگن آ گئے، پھر وفات پا گیا۔ بہٕ چھُس عرض کران، اللہ تعالیٰ ہن دیُت نبیَس یہِ مقام، دوٚپنَے، یہِ نبی دی۔ تَلہ بڑِ ؤنِو مےٚ جوان مےٚ، یہِ چھُ معیارِ غۄلٲمی۔ بس، یہِ چھُ فلسفہ۔ یہِ چھُ معیار، یہِ چھُ تقاضہٕ غۄلٲمی ہُنٛد۔ اَسہِ کَمہِ آیہِ چھُ پَنُن نبی رہبر مونمُت؟ کیٛاہ یہِ چھا صرف ناوَس تام محدوٗد؟ کِنہٕ رہبر چھُ کانٛہہ چیٖز؟ کِنہٕ رہنما چھُ کانٛہہ چیٖز؟ رۄب چھُے دَپان، ییٚمہِ وَتہِ یہِ نبی پَکنایی، تُکنُے گٔژھۍ زِ۔ ییٚمہِ وتہِ نِش یہِ رُکایی، قطعاً گژھٮ۪کھ نہٕ تتھ وتہِ گژھُن۔ یہِ چھُ غۄلٲمی ہُنٛد رِشتہٕ۔ آز چھِ لوٗکھ دِوان بارو، ہے نشہٕ گوٚو عام، نوجوان گٔے تباہ۔ میٲنۍ نبیَن چھِ 1400 ؤری برونٛٹھ أسۍ رُکٲومٕتۍ، کُلُّ مُسْکِرٍ حرام۔ پرٛٮ۪تھ کانٛہہ نشاور چیٖز چھُے منع۔ پرٛٮ۪تھ کانٛہہ نشاور چیٖز چھُے میٲنۍ نبیَن 1400 ؤری برونٛٹھ فرمومُت، یہِ چھُے حرام۔ یُس تہِ نشہٕ چیٖز آسہِ۔ آز چھِ وۄنۍ الگ الگ قٕسم کران، ہے، ہۄتھ چھُنہٕ نشہٕ، یَتھ چھُنہٕ۔ جو بھی آپ کو نشہ لائے، چٲنۍ عقل یُس زٲیِل کرِ، چٲنۍ نظر، چٲنۍ ہوش و حواس یُس چیٖز ڈالی، وہ کیا ہے؟ نشہ ہے۔ میٲنۍ نبیَن چھا 1400 ؤری برونٛٹھ ووٚنمُت؟ رہبر کٕمن؟ بڑِ دیوا جواب۔ ؤنِو کۭتیاہ چھِ بچان؟ کۭتیاہ چیٖز گٔنٛزراوو مختصر وقتس منٛز؟ رۄب چھُے دپان، ما آتاکم الرسول، یہِ رسول دی، فخذوہ، بلا سوچے سمجھے جو نبی دے گا مت سوچ۔ اتھ چھے نہٕ سونچنٕچ وۄنۍ ضروٗرت کینٛہہ، بس بنا چون و چرا وہ لے لے، پکڑ لے، اسی پر زندگی گزار۔ وما نہاکم عنہ، ییٚمہِ نِش نبی رُکایی، فانتہوا، تمہِ نِش روز پتھ۔ میانیو جوانو، دِیِو مےٚ جواب، اسہِ کوتاہ نبی رہبر بنُن زونمُت؟ میٲنۍ نبیَن فرموو، نماز چھے میانٮ۪ن أچھن ہٕنٛز ٹھنڈک۔ ون کۭتیاہ چھِ پران؟ میٲنۍ نبیَن فرموو، سوٗد مہٕ کھےٚ۔ ون کۭتیاہ چھِ احترام کران؟ حضوٗرو فرموو، رُشوت مہٕ کھےٚ۔ ون کۭتیاہ چھِ بچان؟ میٲنۍ نبیَن فرموو، حسد مہ کر۔ ون کۭتیاہ چھِ بچان؟ میٲنۍ نبیَن دوٚپُے، پاکیزگی کر اختیار۔ حضوٗرن ہٕنٛز زندگی چھِ واریاہ وسیع۔ حضوٗرو فرموو، الطہور نصف الایمان۔ پٲکی چھو نصف ایمان۔ یہِ چھُ لۄکُٹ مسلہٕ، مگر مومن گژھِ ہر وقتہٕ آسُن نبی سٕنٛدِ غلٲمی منٛز۔ أمۍ سُنٛد ہر کانٛہہ قدم گژھِ وۄتھُن نبی سٕنٛدِ رہبری مطابق۔ فرمونے، اللہ تعالیٰ سٕنٛدیو بندو، حضوٗرو فرموو، نصف پٲکی چھے، نصف ایمان کیٛاہ چھے؟ پٲکی۔ اور ییٚلہِ مُسلمانن ہٕنٛز پٲکی وٕنکیٚس وۄنۍ وٕچھان چھِ، أسۍ چھِ پننِس پانس ونان رہبر چھُ نبی، پنُن اوٚنٛد پوٚک دِیِو وۄنۍ نظر۔ أسۍ کوٗتاہ پاک چھِ۔ آز چھِ گرٕ برٛانٛدس پٮ۪ٹھ چھِ واتان گٲڑۍ آز۔ یہِ چھُس بہٕ ضمناً عرض کران، مےٚ ووٚن نا سٲرسٕے پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ تفصیٖلی روشنی وٕنکیٚس ترٲیِتھ کینٛہہ، مگر ایک دو اشارے میں دے رہا ہوں تاکہ اَسہِ ترِ فِکرِ أسۍ کوٗتاہ چھِ نبی صٲبنہِ پٮ۪ٹھ عمل کران۔ حضوٗرو کیٛاہ فرموو؟ پٲکی چھے نصف ایمان۔ پٲکی ما صرف پنُن پان صاف تھاوُن؟ مومنس گژھِ آسُن اوٚنٛد پوٚک تہِ پاک۔ مومنس گژھِ آسُن یپٲرۍ یہِ پکہِ، یہِ وتھ تہِ گژھِ پاک آسٕنۍ۔ یہِ کٔمۍ سٕنٛز تعلیٖم چھِ؟ بڑِ ؤنِو لولہٕ۔ نبی پاکو فرموو، نصف چھُ ایمان پٲکی۔ اَسہِ چھِ ڈسٹ بِن نِنہٕ خٲطرٕ دروازن تل تہِ آز گاڑِ واتان، تیٚلہِ تہِ چھُنہٕ سون اوٚنٛد پوٚک صاف آسان۔ ژھٕنو موم جام تہٕ کۄلن منٛز۔ ندی تہٕ نالہِ چھِ بٔرۍ بٔرۍ گندگیو سۭتۍ، ڈسٹ بِنو سۭتۍ۔ ییٚتہِ چھَنہٕ بدل کانٛہہ میجارٹی، ییٚتہِ کٕم میجارٹی چھِ؟ مُسلمانن ہُنٛد علاقہٕ گژھِ صاف پاک آسُن کِنہٕ گژھِ گنٛدٕ آسُن؟ أسۍ کُس دعویٰ چھِ کران أسۍ چھِ نبی صٲبٕنۍ غلام؟ اَسہِ گژھِ نا أکِس أکِس قدمس پٮ۪ٹھ ننُن کہِ یِم چھِ نبی صٲبٕنۍ غلام؟ یہِ دِژ مےٚ اکھ مثال، یہِ چھِ معموٗلی اَسہِ۔ لیکن کۭتیاہ وٕچھ مےٚ پننیو پانو، یِم ڈسٹ بِن تُلان ٲنہِ، کھۄفتن نٮ۪مازِ آسان لُکھ أڑۍ، اَتہِ آسان یہِ ہسا یہِ سایلنس، اَتہِ آسان خاموشی، سانہِ ماجہِ بیٚنہِ مرد تام دِوان وتن پٮ۪ٹھ دٲرِتھ ڈسٹ بِن۔ تَلہٕ وۄنۍ وَن، یہِ چھا غلٲمی نبی صٲب؟ تَلہٕ جواب دِیِو۔ أسۍ ہیٚچھنٲے اسلام رسوٗلِ کریٖمن۔ دوٚپُن، وَتہِ پٮ۪ٹھ یُس تکلیٖف دہ چیٖز سایڈس ہٹایہِ، یہِ تہِ چھُس ایٖمانٕچ لٔنٛڈ اکھ۔ کیٛاہ فرمونہِ؟ اگر وَتہِ پٮ۪ٹھ کانٛہہ چیٖز پیوٚمُت آسہِ، یہِ دی لُکن کوٚنٛڈ، کوٚنٛڈ معموٗلی، یہِ ہٹاوُن، یہِ چھُ مومنہٕ سُنٛد شان، یہِ چھَس نبیَن تعلیٖم دِژمٕژ۔ مگر میٲنۍ نبیَن فرموو، یہِ تہِ چھےٚ ایٖمان چیو لنٛجو منٛز اکھ لٔنٛڈ ژےٚ نِش۔ أسۍ تُلو زور، دِمو تکلیٖف دہ چیٖز دٲرِتھ کٕمن پٮ۪ٹھ؟ تَلہٕ وَن أسۍ نبی صٲبٕنۍ غلام۔ یِم دِژ مےٚ معموٗلی مثال، بہٕ اگر مثال دِنس پٮ۪ٹھ ہٮ۪کہٕ، وقتٕچ چھَنہٕ مےٚ وُسعت کینٛہہ۔ أسۍ کۭژاہ غلطی چھِ تِم کران، یِم سیٚدِ سیوٚد أسۍ نبی کریٖمس مُخٲلِف کران چھِ۔ یہِ حضوٗرو ووٚن کرُن، تہِ چھِنہٕ کران۔ ادٕ ییٚلہِ مِلاوٹس پٮ۪ٹھ یِمو، فرمووُکھ، یُس مِلاوٹ کٔرِتھ مال کٕنہِ، جنتٕچ خۄشبوے تہِ لبہِ نہٕ کینٛہہ۔ میں تم ہو نصاریٰ، تو تمدن میں ہنود۔ یہ ہے مسلمان جسے دیکھ کے شرمائے یہود۔ اسہِ کیٛاہ تھوٚو وۄنۍ اسلام؟ مےٚ دِیِو جواب۔ تھوٚو کیٛاہ اسلام؟ خاندر کٔرِو۔ بہٕ کرٕ انشاءاللہ۔ خاندر وٕچھِو سٲنۍ، تِمن منٛز وٕچھِو چھُ کُس رنگ۔ چھُ کیٛاہ رنگ؟ ان اللہ یحب التوابین ویحب المتطہرین۔ اللہ تعالیٰ دپان، بہٕ چھُسکھ پسند کران توبہٕ کرن وٲلۍ۔ بس آیتُک ترجمہٕ کرٕ بہٕ 2 منٹن منٛز، توجہ سان۔ بہٕ چھُسکھ پسند کران۔ ہُہ کتھ تھاوو یاد، ییٚمۍ عمرِ پنٕنۍ زندگی کٔر نافرمٲنی منٛز، ییٚلہِ موتُک وقت واتٮ۪س، یہِ کیٛاہ دپہِ؟ ماشاء اللہ، یہِ کیٛاہ وَنہِ؟ مگر ییٚمۍ عمرِ نبی صٲبس پتہٕ پتہٕ روٗد، صبح شام، لیل و نہار، اکھ اکھ لمحہ گُزورُن نبی سٕنٛزِ غلٲمی۔ کانٛہہ قدم تُلُن نہٕ نبی سٕنٛدیو تعلیٖماتو نٮ۪بر، قرآن کہِ تعلیٖمہِ نٮ۪بر۔ یہِ کیٛاہ بنیو خۄداے سُنٛد محبوب؟ ؤنِو سٲری۔ أمِس چھُنہٕ مرنہٕ وِزِ وۄنۍ پریشٲنی آسان کہِ مےٚ گٔژھ مۄہلت میلٕنۍ۔ أمِس چھُ رب دپان، ارجعی، وَل سا واپس، الی ربک، پننِس ربس کُن، مگر کتھ حالتس منٛز؟ راضیہ۔ ہاے ہاے۔ وٕچھ پسند کیٛاہ گوٚو آسُن؟ راضیہ، مرضیہ۔ یہِ یتھ حالتس منٛز ژٕ چھُکھ خدایس رٲضی، خدا چھُے ژےٚ رٲضی۔ یُس یہِ رضا لفظ چھُنہ، یہِ چھَنہٕ لۄکٕٹ کتھا کینٛہہ، رب سٕنٛز خوشی۔ اتھ دیُت اللہ تعالیٰ ہن قرآنِ مجیدس منٛز قرار، ورضوان من اللہ اکبر۔ خدایَن ووٚن پننِس ذاتس تہِ اللہ، ؤنِو بڑِ۔ پننہِ ذِکرِ تہِ ووٚنُن، ولذکر اللہ اکبر۔ خدایہِ سُنٛد ذِکر تہِ بوٚڑ۔ پننہِ خوشی، رضامندی، دوٚپُن، ورضوان من اللہ اکبر۔ ییٚمِس رب سٕنٛز خوشی حٲصِل گٔے، تٔمِس میلیو ساروی کھۄتہٕ بٔڑ نعمت۔ اور یہِ کٔمِس میلان؟ ییٚمۍ زندگی محبوبانہٕ گُزٲر، ییٚمۍ خداے سٕنٛدِ تہٕ نبی سٕنٛدِ تعلیٖم مُطابق دُنیاہَس منٛز زندگی۔ أمِس کیٛاہ وَنان رب العالمین؟ ارجعی، وَل واپس، پننِس خدایس کُن وۄنۍ واپس، مگر کتھ حالتس منٛز؟ راضیۃ، یتھ حالتس منٛز ژٕ گژھکھ، ژٕ چھُکھ خدایس رٲضی تہٕ خدا چھُے۔ لگو رمضان شریفٕکۍ یِم لمحات زٲنِو پننہِ خٲطرٕ پسندیدٕ تہٕ قۭمتی لمحات۔ ان اللہ یحب التوابین۔ بیٚیہِ دیُت رب العالمینن وۄنۍ موقعہٕ، ؤلِو، اگر پتھ کُن غلطی گٔے، کٔرِو توبہٕ۔ اللہ تعالیٰ چھُ توبہٕ کرن والٮ۪ن پسند کران۔ یحب التوابین، توبہٕ کرُن گوٚو، یِم مےٚ پتھ کُن غلطی گٔے، تِمن پٮ۪ٹھ چھُس شرمند، آیندٕ کرنہٕ وۄنۍ غلطی۔ کٔرِو اتھ پنٕنۍ نٮ۪بر۔ خدایا، کر تہٕ سٲنۍ توبہٕ۔ پروردگار دِوان، یا ایھا الذین آمنوا توبوا الی اللہ۔ او ایمان والیو، کٔرِو خدایس کُن توبہٕ۔ یِم تۄہہِ غلطی گٔمژٕ چھو، رب چھُو نہٕ پنٕنۍ دروازٕ بنٛد کران، مگر یِیِو دروازس پٮ۪ٹھ تہِ یِیِو، غٲفِل مہ روٗزِو کینٛہہ۔ یہِ مہ سوٗنٛچِو وۄنۍ گژھٕ بہٕ بُڈٕ ادٕ مرٕ بہٕ، یہِ مہ سوٗنٛچِو مےٚ چھِ دولت بہٕ مرٕ نہٕ کینٛہہ۔ نہ، نہ، اذا جاء اجلهم لا یستأخرون ولا یستقدمون۔ ییٚلہِ اجل یی، یہِ گژھِ نہٕ پتھ تہٕ برونٛہہ کینٛہہ۔ مگر یُس یہِ شاہ چھُ وٕنکیٚس، غنیمت زان، پروردگارس منٛز پٔتمٮ۪ن غلطین معٲفی۔ رۄب سُنٛد دروازَے توبہٕ چھُے نہٕ بنٛد گژھان، مگر یہِ تہِ مہ تھاو خیال، بہٕ چھُس وُنہِ جوان تہٕ وَلہٕ مےٚ چھُ وُنہِ گِنٛدنٕچ وٲنٛس۔ أتھۍ جوٲنی منٛزٕے چھُے اللہ تعالیٰ ہَس چون توبہٕ کرُن زیادٕ۔ أتھۍ جوٲنی۔ پروردگار دپان، یِمن ستن شخصن بہٕ قیامتٕکۍ دۄہ پننِس عرشہِ کِس سایس تل کنہِ دِمہٕ جاے، ییٚمہِ دۄہ نہٕ کٕہٕنۍ سایہِ آسہِ۔ ییٚمہِ دۄہ تراموٗ زٔمیٖن تہٕ آسمان، یعنی یہِ آفتاب آسہِ کلس پٮ۪ٹھ، لُکن ہٕنٛز زبٲنۍ آسن نٮ۪بر آمژٕ نیٖرِتھ گۄناہو کہِ سزہٕکہِ وجہ، یِم آسن کھۄرن پٮ۪ٹھ پیمژٕ۔ عرقس منٛز آسن أڑۍ پھٔٹمٕتۍ کۄٹھٮ۪ن تام، أڑۍ تنٮ۪ن تام تہٕ أڑۍ آسن ۂٹِس تام پننِسٕے عرقس منٛز پھٔٹِتھ۔ کمہِ دۄہ؟ پروردگارا، تمہِ قہرٕ نِش دِس نجات۔ أتھۍ حالس منٛز دپان رۄب، ستن شخص، ستہِ قٕسمہٕ کٮ۪ن لُکن دِمہٕ بہٕ پننِس عرشہِ کِس سایس تل کنہِ جاے۔ آ میانہِ رۄبا، ٲسِن ساتہِ حال۔ آز چھِ ماہِ رمضانٕکۍ بابرکت لمحات، کر تہٕ اَسہِ تہِ تِمنٕے منٛز شٲمِل۔ ستوَے کرنہٕ بیان کینٛہہ، مگر یِمن پننٮ۪ن عزیٖزن، پننٮ۪ن جوانن خٲطرٕ کر اکوے چیٖز بیان، زٕے نفر۔ فرمووُکھ، اکھ سُہ جوان، اکھ یُس جوٲنی منٛز عبادت کرِ۔ بُڈِتھ چھِ پتہٕ سٲری کران، مگر جوٲنی منٛز یِم خواہشات خش کرُن، یِمن خواہشاتن تہٕ شہواتن خش کٔرِتھ خدایہِ سٕنٛدِ بارگاہہِ منٛز پنُن ڈٮ۪کہٕ جُکاوُن۔ پروردگار دپان، ملکن تہِ چھُس بہٕ فخر کران، دِیِو نظر۔ اکھ دِمہٕ أمِس جوانس کتہِ جاے؟ ؤنِو لولہٕ۔ صُبحس ٲسِو سُلہِ وۄتھان، عادت بنٲیِو۔ ماہِ رمضان سٕے یوت مہٕ تھٲیِوکھ مسجد آباد کینٛہہ۔ ماہِ رمضان پتہٕ تہِ تھٲیِوکھ نمازو سۭتۍ مسجد آباد۔ دوٚیِم سُہ جوان، ییٚمِس کٲنٛسہِ بجہِ خاندان چہِ کورِ کوٚر آلو، ول مےٚ سۭتۍ کر شورِ سۭتۍ غلط۔ اورے کرٮ۪س آفر، یورٕچ کوٗشِش آسہِ نہٕ کینٛہہ۔ حضوٗرو فرموو، یہِ دپٮ۪س یورٕ، "انی اخاف اللہ۔" آ خدایا، یہِ ونٮ۪س یورٕ، "انی اخاف اللہ"، بہٕ چھُسے خدایس کھوژان۔ تِم جوان یِم زورٕ چھِ بدکٲری کرنٕچ وتھ بناوان، تِم کٔرِن غور أمِس جوانس پٮ۪ٹھ، ییٚمِس اورے آفر یی، مگر خوفِ خداے موٗجوٗب دَپٮ۪س، "نہ، نہ، بہٕ ہٮ۪کے نہٕ ژےٚ نزدیٖک یِتھ کینٛہہ۔" کیٛازِ؟ "انی اخاف اللہ"، بہٕ چھُسے کٔمِس کھوژان؟ پروردگار دَپٮ۪س قیامتٕکہِ دۄہ، "وَلہٕ وۄنۍ جوان، آز تُل تَمہِ یۄس ژےٚ خٲہِش، یُس سُہ مَزٕ ژےٚ تَمہِ ساتہٕ ٹھُکرووُتھ، اورے اوسُے آفر، وَلہٕ کر غلط، یُس ژےٚ تَمہِ دۄہ دَکہٕ دیُتُتھ، آج لے اس کا مزہ، آ جا میرے عرش کے سائے نیچے، آ جا۔" ان اللہ یحب التوابین، اللہ تعالیٰ چھُ کٕمن وۄنۍ پسند کران؟ وُنہِ چھُ موقعہٕ میانٮ۪ن جوانن۔ بہٕ کرٕ اختتام، بس 1 منٹ نِمہٕ بہٕ تُہُنٛد توجہ چھُوا مےٚ کُن؟ کۭتیاہ نوجوان گٔے حٲدثن ہٕنٛدۍ شِکار؟ ؤنِو لولہٕ۔ کۭتیاہ چھِ وٕنکیٚس ہسپتالن منٛز پٔرِتھ؟ مگر مےٚ دِیِو جواب، اَسہِ پٮ۪ٹھ کوٗتاہ اللہ تعالیٰ مہربان۔ أسۍ أنِن پننیو کۄٹھیو تہٕ أسۍ واتنٲیِن پننِس گرس منٛز۔ اتھ نعمتس پٮ۪ٹھ کرو نا شُکران أسۍ کینٛہہ؟ اتھ نعمتس پٮ۪ٹھ چھُ شُکران یِہوٚے کہِ أسۍ گُزارو نہٕ یہِ جوٲنی بدکٲری تہٕ عیٲشی تہٕ بے حیٲیی منٛز کینٛہہ۔ یہِ جوٲنی گژھِ گُزرٕنۍ خداے سٕنٛدِ بندگی منٛز تہٕ نبی سٕنٛزِ غۄلٲمی منٛز، انشاءاللہ۔ مزید کرو بیٚیہِ کُنہِ ساتہٕ گفتگو۔ ان اللہ یحب التوابین، پروردگار کٕمن چھُ وۄنۍ پسند کران؟ کٔرِو مےٚ سۭتۍ اَتھٕ نٮ۪بر سٲری، انشاءاللہ۔ دوٚپُس، خدایا، سٲنۍ توبہٕ کر قبوٗل۔ التائب کمن لا ذنب لہ۔ کانٛہہ پرواے چھُنہٕ، وُنہِ چھُ اَسہِ موقعہٕ۔ یِمن پتھ کُن غلطی گٔمژٕ، وُنہِ چھِ 10 دۄہ ماہِ رمضانٕکۍ اَسہِ موٗجوٗدٕے۔ وُنہِ آیہِ اَسہِ تِم لمحات، عشرۂ آزٲدی از نارِ جہنم گوٚو دٲخل۔ سانہِ گردن کٔرِن اللہ تعالیٰ آزاد۔ اَمہِ برونٛہہ کہِ بہٕ کرٕ اختتامس کُن گژھنٕچ کوٗشش۔ مےٚ ووٚن گۄڈے، جمعہس پٮ۪ٹھ چھُنہٕ زیادٕ تفصیٖلی گفتگو کرنُک کانٛہہ موقعہٕ آسان کینٛہہ، البتہ کوٚر پننیو اَسہِ ذِمہٕ دارو مرکز کیو اصرار کہِ اکھ جمعہ دِیِو مرکز پٮ۪ٹھ۔ اکھ سیکنڈ، گۄڈٕ 1 منٹ۔ تُہۍ چھِو سٲری زانان، مےٚ چھَنہٕ تۄہہِ وضاحت دِنٕچ کٕہٕنۍ تہِ وۄنۍ ضروٗرت۔ تُہۍ چھِو پننیو أچھو سورُے وٕچھان، صوت الاولیہٕچ یۄس کٲم چھِ تۄہہِ وٕنکیٚس پننٮ۪ن أچھن برونٛہہ کنہِ۔ پوٗرٕ J&K یَس اندر بالعموم تہٕ بالخصوٗص کٔشیٖرِ اندر اول تنظیٖمُک نیٹ ورک دۄہ کھۄتہٕ دۄہ الحمدللہ مضبوٗط، اَمِکۍ یوٗنٹ، اَمچہِ لایبریری، اَمِکۍ درسگاہ۔ صبح شامس تقریباً وٕنکیٚس 22,000، 23 ساسن بچن تعلیٖم و تربیت گژھان صوت الاولیاہس انڈر، الحمدللہ رب العالمین۔ امہِ علاوٕ چھِ وٕنکیٚس 40 دارالعلوم یتھ مرکزس سۭتۍ جُڑِتھ پوٗرٕ J&K یَس اندر، الحمدللہ۔ تہٕ مگر ساروی کھۄتہٕ چھِو تُہۍ پنُن مرکز وٕنکیٚس وٕچھان، دۄہ کھۄتہٕ دۄہ چھُ تُہنٛدیو رٕتیو دُعاوو تہٕ تعاونہٕ سۭتۍ یہِ ترقی کران، انشاءاللہ رحمان۔ یہِ حظ چھُ قریب قریب 250 سٹوڈنٹ مرکزس منٛز پران، الحمدللہ رب العالمین۔ اور کۭتیٛاہ امام، کۭتیٛاہ خطیب، کۭتیٛاہ مفتی گٔے اَسہِ تیار، تہِ چھِو تُہۍ سٲری دۄہ کھۄتہٕ دۄہ چھُ سوشل میڈیا، تۄہہِ چھو گرٕ گرٕ انفارمیشن واتان وِزِ وِزِ أسۍ کیٛاہ چھِ کٲم انجام دِوان۔ تہٕ بالخصوص ییٚمہِ ادارٕچ تعلیٖمی معیار یُس وٕنکیٚس چھُ پوٗرٕ جے اینڈ کے یَس اندر الحمدللہ نمبر 1 پٮ۪ٹھ، اللہ تعالیٰ گژھِ اَتھ زیادٕ کھۄتہٕ زیادٕ ترقی اَمہِ حوالہٕ کرُن۔ وہ کام بھی ہو رہا ہے۔ امہِ علاوٕ مزید زمین ہینُک سلسلہٕ سُہ تہِ چھُ چالو۔ امہِ علاوٕ تعمیٖری کامہِ تِم چھِو تُہۍ پانے وٕچھان برونٛہہ کنہِ۔ تہٕ بیٛاکھ وعدٕ یُس اَسہِ دیُتمُت اوس الحمدللہ رب العالمین، کورٮ۪ن ہٕنٛدِ خٲطرٕ کھولو أسۍ اکھ مدرسہٕ، یتھ منٛز أسۍ کورٮ۪ن تعلیٖم و تربیت دِمو بہتر انداز منٛز، سۭتۍ سۭتۍ دُنیٲوی تہٕ دیٖنی تعلیٖم تہِ انشاءاللہ۔ سُہ وعدٕ تہِ کوٚر اللہ تعالیٰ ہن وۄنۍ پوٗرٕ انشاءاللہ رحمان۔ تَنے فضلہٕ کرمہٕ سۭتۍ اگر نماز پٔرِتھ تۄہہِ موقعہٕ مسجد برونٛٹھمہِ سایڈٕ ٹیٖنس اپٲرمہِ طرفہٕ چھِ سۄ بلڈنگ آز وارٕ کارٕ بنان، تتھ دِیِو نظر پانے، تتھ پٮ۪ٹھ کوتاہ رقم گوٚو آز تام خرٕچ بے حساب۔ کیٛازِ یتھ چھِ ایریا، تۄہہِ پتہ، یتھ چھِ اَسہِ گۄڈٕنیتھ پلنتھ پٮ۪وان واریاہ مضبوٗط بناوُن، واریاہ واریاہ لاگت چھِ لگان بُنیاد بناونس۔ الحمدللہ امہِ پتہٕ وٕنکیٚس پیٚیہِ تتھ راتھ دوٚیِم سلیب، یعنی چھت گوٚو تہٕ کمپلیٖٹ انشاءاللہ رحمان۔ تہٕ تتھ گژھِ وۄنۍ واریاہ جلدی أنٛدرِم فِنِشِنگ وغیرہ یۄس تتھ کٲم آسہِ، تہٕ کینٛژن رٮ۪تن منٛز چھُ اَسہِ ارادٕ انشاءاللہ ییٚتہِ کرو أسۍ کورٮ۪ن ہٕنٛز تعلیٖم وارٕ کارٕ۔ کٔرِو انشاءاللہ رحمان۔ سون ارادٕ چھُ دۄشوے تعلیٖم تھاوو أسۍ۔ کینٛہہ بچی چھِ وۄنۍ تِم یِمو آلریڈی یِم ہایر ایجوکیشنس منٛز چھِ، تِمو چھِ واریاہ تعلیٖم پجمٕژ، تِم چھِ اَسہِ سنڈے کلاس منٛز تہِ یوٚت یِوان اَسہِ۔ ہر آتھوارِ دۄہ چھُ اَسہِ تھوٚومُت ییٚتہِ کلاس اکھ شروٗع کورٮ۪ن خٲطرٕ۔ تَتھ منٛز چھِ 200 بچی اَسہِ آز آسان الحمدللہ۔ تِم چھِ آتھوارِ دۄہ یِوان، صُبح 10 بجہِ پٮ۪ٹھ 2 بجن تام روزان چھُ سُہ۔ تِمن چھِ اَسہِ پننہِ کینٛہہ اسلٲمی بیٚنہِ تھٲومٕژ، یِم زَن فارغ مدرسو منٛز چھِ، تِم پرناوان، بیٚیہِ چھُ علماہن ہٕنٛز تہِ نگرٲنی روزان۔ الحمدللہ رب العالمین، تِمن چھِ أسۍ تفسیٖر، حدیث، فقہ، سیرت وغیرہ، تصوف سورُے پرناوان۔ تَتھ منٛز چھِ اَسہِ ایم اے، بی ایڈ کٔرۍ کٔرۍ بچی تہِ یِوان پرنہٕ خٲطرٕ الحمدللہ رب العالمین۔ تہٕ تِمن منٛز تہِ چھِ واریاہ بچی دَپان، أسۍ حظ گژھو وۄنۍ مدرسس منٛز ڈائریکٹ ایڈجسٹ، أسۍ پرہاو وۄنۍ مدرسٕچ تعلیٖم۔ تہٕ انشاءاللہ شوق چھُ یِہوٚے، کوٗشِش کرو أسۍ یہِ مدرسہٕ گژھِ کورٮ۪ن ہُنٛد معیٲری مدرسہٕ بنُن انشاءاللہ رحمان پوٗرٕ جے اینڈ کے اندر۔ اللہ تعالیٰ ہس کُن کٔرِو دُعا، رۄب گژھِ اتھ منٛز آسٲنی کرُن۔ اَمِکۍ اخراجات تہِ چھِو سٲرٕے تۄہہِ پتہ۔ واریاہ کامہِ چھِ تِم یِم تُہۍ وٕچھان چھِو الحمدللہ رب العالمین۔ تہٕ سۭتۍ سۭتۍ چھُ یِہُس اَسہِ وارٕ کارٕ ییٚتہِ اعتکاف اجتمٲعی واریاہ ؤری پٮ۪ٹھ چلان۔ تہٕ یِہُس چھُ الحمدللہ تَمیُک تعداد بڑیومُت۔ تہٕ دۄہ کھۄتہٕ دۄہ بڑِ یہِ سلسلہٕ انشاءاللہ رحمان۔ یِم اعتکاف کرن وٲلۍ اجتمٲعی طور تِہُنٛد انتظامات وغیرہ تہِ چھُ ییٚمے ادارٕ کہِ طرفے، مرکز کہِ طرفے گژھان۔ بیٚیہِ چھُ ٹرسٹ، تۄہہِ چھو پتہ، راتھ لوٚگ اَتہِ کٲڑۍ پورِ تہِ نار، توٚت تہِ چھُ وٕنہِ نٮ۪مازِ پتَے گژھُن۔ یِتھَے پٲٹھۍ اوترٕ اوس ییٚتہِ وٲر ون، توٚت تہِ واتنوو ٹرسٹ ذٔریعہٕ۔ اَمہِ علاوٕ غریٖب، محتاج، مسکیٖن یِم ہر وِزِ دۄہ راتھ چھِ آسان لٔگتھٕے، تِمن ہُنٛد اخراجات، غریٖب کورِ نکھٕ والُن، تِمن سۄن کٲنٛسہِ دِوان، کٲنٛسہِ دِوان پلو تہِ، یوٚتام چلان چھِ أسۍ پننہِ آیہِ۔ اوقاف کہِ ذٔریعہٕ تِمن لیکھِتھ آسان، أسۍ چھِ تِمن انویسٹیگیشن گژھان، تَمہِ پتہٕ کوٗشِش کران تِمن گوٚژھ بھرپوٗر مدد۔ تِم چھِ یوٚتھُے واتان، یہِ چھُ تُہُنٛدُے مرکز، تِمن چھِ آش ییٚمہِ چی آسان۔ اللہ تعالیٰ گٔژھِن اَسہِ تُہُنٛد یہِ امانت صحیح جایہِ پٮ۪ٹھ خرٕچ کرٕنۍ۔ پروردگارا، اَسہِ دِ زیادٕ زیادٕ دیانتدٲری سان، تقویٰ سان یہِ کٲم انجام دِنُک توفیق۔ یِم چھِ مرکزٕکۍ سٹوڈنٹ اَسہِ ییٚتہِ ذِمہٕ دار، یِم یِن تۄہہِ نِش انشاءاللہ، یِمن چھِ وردی تہِ لٲگِتھ۔ بہٕ تھاوٕ اُمید، دِل کھوٗلِو تُہۍ، اور اگر تۄہہِ نقد آسہِ نہٕ کینٛہہ، اَمِکۍ چھِ آسان اَسہِ تِم سکینر تہِ سۭتۍ۔ اگر سُہ آسہِ بشیٖر صٲبَس نِش کٲنٛسہِ ییٚتہِ، اکاؤنٹ نمبر آسہِ کٲنٛسہِ نِش، یِم کرن بشیٖر صٲبَس رٲبطہٕ۔ اکاؤنٹ نمبر چھُ کیلنڈرس نِش چھُ آسان لیکھِتھ۔ یِمن نقد آسہِ، تِم کرن کوٗشِش برائے۔ تو وٕنکیٚس چھِ ییٚتہِ ضوٚرتھ اَسہِ۔ اَتھ چھُ سکینر تہِ لٔگِتھ کیلنڈرس سۭتۍ، چھُ اَتھ اکاؤنٹ نمبر تہِ لٔگِتھ۔ اگر تُہۍ أتھۍ منٛز یژھِو ڈالُن، پرواے چھُنہٕ کینٛہہ۔ البتہ یِم نقد یژھن دِنۍ، تِہنٛدِ خٲطرٕ چھِ اَسہِ سٹوڈنٹ یپٲرۍ، یِم یِن جلدی منٛز تۄہہِ نِش، وقت بچو نہٕ زیادٕ کینٛہہ، بس 2-5 منٹ دِن یِم دٔستی۔ رٔسیٖدس کیٛاہ چھُ کرُن؟ آ، اگر کانٛہہ یژھِ رٔسیٖد نیُن، زیادٕ بوٚڑ رقم آسہِ کٲنٛسہِ، 5000، 10000، 20000، سُہ ہیٚکہِ پنُن رٔسیٖد حٲصِل کٔرِتھ، پرواے چھُنہٕ کینٛہہ۔ اجتمٲعی طور آیہِ یِم سٹوڈنٹ، وٕچھِو، یِمن چھُ بیگ سۭتۍ، بیٚیہِ چھِ وردی لٲگِتھ، ہیٚرِ پٮ۪ٹھ بۄن تام جلدی منٛز۔ تُہۍ تھٲیِو چندٕ اَتھ ترٛٲوِتھ، ییٚمِس ییٚمِس اللہ تعالیٰ توفیق دی۔ وتعاونوا علی البر والتقوی، نیکین منٛز کٔرِو اکھ أکِس مدد۔ اور یہِ چھو بٔڑ نیکی وٕنکیٚس، تُہُنٛدُے ادارٕ، تُہُنٛدُے مِشن وٕنکیٚس، اہل السنہ والجماعتُک عظیٖم ادارٕ وٕنکیٚس الحمدللہ۔ ییٚتہِ بچن ہُنٛد کھٮ۪ن چٮ۪ن، پڑھٲے، رہن سہن، باقٕے معاملات چھِ۔ 50 لچھ قریب چھِ یتھ ؤریس خرچہٕ لگان یتھ مرکزس۔ یہِ چھُ سورُے تُہُنٛدُے، ہمارا نہیں ہے۔ أسۍ تھٲے اللہ تعالیٰ ہن خدمت خٲطرٕ، رب العالمین دِیِن زیادٕ توفیق دِنُک۔ پروردگار عالمین۔ آمین، کٔرنو اجر عظیم عطا۔ جو بھی ہوگا، پنُن حصہٕ ترٲیِو ضروٗری یتھ منٛز۔ اگر نقد ہیٚکِو نہٕ دِتھ کینٛہہ، ییٚتٮ۪س آسہِ رسیٖد بُک آسہِ کٲنٛسہِ، یہِ ہیٚکہِ رسیٖد ژٔٹِتھ یا ہیٚکہِ سکینر چھُ ییٚتٮ۪س، یہِ کرِ استعمال یا اکاونٹس منٛز ترٛایہِ۔ دعائے شفا حفاظت برائے شفیقہ بیگم۔ شارق صاحب چھُ اَسہِ پنُن مفتی صٲب اَسہِ ییٚتہِ ییٚمہِ ادارُک فارغ تہِ، اَمیُک مفتی تہِ چھُ آز سُہ ییٚتی پرناوان اَسہِ۔ یِمن چھِ ہمشیر بٮ۪مار، پروردگار عالمین تٔمِس کر شفائے کاملہ عطا، شفائے عاجلہ کرُس عطا۔ ریاض احمد چھِ اَسہِ بجبیارِ پٮ۪ٹھ، یِم چھِ گُزریمٕتۍ، دعائے مغفرت۔ اچھا، ریاض احمد بجاڑ خان، مغفرت دعاس۔ اچھا، یِم تِم اوترٕ، یہِ ہسا یہِ، اغوا آیہِ کرنہٕ یِم لاپتہ، پتہٕ گٔے تِہنٛدٮ۪ن دۄن ہٕنٛز لاش آیہِ لبنہٕ۔ اللہ تعالیٰ کٔرِن تِمن مغفرت اور تِہنٛدٮ۪ن گرٕ والٮ۪ن کٔرِن اللہ تعالیٰ صبر جمیل عطا اور ظٲلمو نِش بچٲیِن اَسہِ اللہ تعالیٰ۔ یہِ کیٛاہ چھُ؟ کُس چھُ؟ اچھا، یہِ اکھ چھُ غٲبٕے، اللہ تعالیٰ أنِن أمِس تہِ جلدی واپس، رب العالمین أنِن أمِس تہِ، واتنٲیِن گرٕ۔ اگر زِندَے چھُ تہٕ جلدی واتنٲیِن رب العالمین انشاءاللہ الرحمن۔ بہرحال، جانہ بیگم چھُ دعائے مغفرت خٲطرٕ۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد۔ اگر کانٛہہ، اللہ تعالیٰ دِیِن نجات، بد زبان خاتوٗن آسہِ، بد کردار آسہِ یا نافرمان آسہِ پننِس خاندارس، خنزیر ہی لفظ، شیطانی لفظ آسہِ کران استعمال، أمِس چھُ حکم خاندارس، نبی پاک صلی اللہ علیہ وسلم فرموو تربیت خاندارنہِ کرنہٕ خٲطرٕ، اگر امہِ نیتٕچ کانٛہہ خاندارنہِ آسہِ، أمِس تربیتٕچ چھِ حضوٗرو دِتمٕتۍ گۄڈٕ آپشن۔ گۄڈٕنیتھ فرموو، گۄڈٕ کٔرِو نصیحت، اگر نصیحت مانہِ نہٕ، تیٚلہِ کٔرِو أمِس نِش کتھ بنٛد، اگر کتھ بنٛد کرنہٕ باوجوٗد تہِ یہِ بدلہِ نہٕ، تیٚلہِ کٔرِو بستر الگ، اگر نہٕ بستر الگ کرنہٕ بعد تہِ بدلہِ یہِ کینٛہہ، تیٚلہِ تُلِو اتھٕ، مگر بُتھِس لٲجزیوس نہٕ کینٛہہ، ییٚلہِ ضروٗرت پیٚیہِ۔ اللہ تعالیٰ بچٲیِن، اگر امہِ پتہٕ تہِ یہِ بدلہِ نہٕ کینٛہہ، تمہِ پتہٕ چھُ لاسٹ آپشن آسان، یہِ زن یہِ خاتوٗنن، سُہ گوٚو طلاق۔ رب العالمین دِیِن نجات۔ یہِ چھُ انتہٲیی ناپسند کٲم، اگرچہِ طلاق جٲیز دیُن چھُ، مگر چھُ اللہ تعالیٰ سُنٛد ناپسند کٲم۔ أسۍ کرو یِہوٚے دعا، رب العالمین مہ ہٲیِن یِژھ نوبت کٲنٛسہِ کینٛہہ۔ اُمت چٮ۪ن ماجہِ کورٮ۪ن کٔرِن اللہ تعالیٰ ہدایت، تِمن دِیِن پننٮ۪ن خاندارن ہُنٛد عزت احترام کرنُک توفیق اور خاندارن دِیِن پننٮ۪ن خاندارنٮ۪ن حقوٗقن ہُنٛد لحاظ کرنُک توفیق۔ رب العالمین تھٲینو سارنٕے سلامت، پروردگار عالمین کٔرِن سارنٕے جزائے خیر عطا۔ اَسہِ چھِ ییٚتہِ چھُ اَسہِ اکھ ادارٕ اکھ بیٚیہِ تہِ چلان گوٗلس اندر۔ یِم چھِ اَسہِ پننُے ادارٕ صوت الاولیاء سٕے انڈر چلان ییٚتہِ، الحمدللہ رب العالمین۔ یِم چھِ تتہِ پٮ۪ٹھ آمٕتۍ تہٕ کوٗشش کٔرۍزیو یِمن تہِ کٔرِو معلوٗمات۔ یہ باہر رہیں گے آپ دروازے پر انشاءاللہ نماز کے بعد۔ صوت الاولیاء سٕے انڈر چھُ یہِ جامع کنز الایمان چلان گوٗلس اندر، رام بن گوٗر، اتھ چھِ رجسٹریشن صوت الاولیاء چی۔ یِمن تہِ اگر معلوٗمات، یِم چھِ تتہِ پٮ۪ٹھ آمُت بحیثیت سفیر یور، اللہ تعالیٰ کٔرِنو کامیٲبی عطا۔ پروردگارا، اَسہِ بناو پاکیزٕ مسلمان، سٲنۍ خیالات، سٲنۍ کردار، سٲنۍ گفتار بناو مطابق نبی کریمن ہٕنٛز تابعدٲری منٛز۔ اَسہِ بناو حقیقی غلام، خلوتن جلوتن منٛز دِ اَسہِ غلٲمی ہُنٛد توفیق، حقیقی غلام بناو اَسہِ رسول کریمن ہٕنٛدۍ، ییٚمِچ تعلیٖم تِمو دِژ تتھ پٮ۪ٹھ تہِ پکنُک توفیق، ییٚمہِ نِش أسۍ رُکٲیِکھ تمہِ نِش تہِ رُکنُک توفیق۔ اور یِم عشرٕ چھِ اَسہِ انتہٲیی اہم، یتھ منٛز چھِ أسۍ طاق رٲژن اندر شب تہِ ہٮ۪کان کٔرِتھ، خاص کر لیلۃ القدر تلاش کرنہٕ خٲطرٕ چھُ اعتکاف گژھان۔ اور بیٚیہِ چھِ یِمنٕے عشرن، یتھ عشرن اندر أسۍ صدقات تہٕ زکوٰۃ دِوان۔ 60 رۄپیہِ چھُ آمُت مقرر کرنہٕ صدقے فطر۔ اور یِم لُکھ زکوٰۃٕکۍ مستحق، زکوٰۃ دِنٕکۍ حقدار آسن، تِمن پزِ پننِس مالس زکوٰۃ دیُن، کیازِ اللہ تعالیٰ چھُ پرٛٮ۪تھ جایہِ ونان، "وَأَقِیمُوا الصَّلَاةَ"۔ ییٖژاہ اہمیت نمازِ چھو، ییٖژاہ اہمیت چھو کتھ؟ تھٲیزیو یاد، زکوٰۃ نیٖزیو نہٕ لۄکُٹ چیٖزا کینٛہہ۔ ییٖژاہ اہم نماز چھِ مُسلمانس، تیوٗتاہ اہم چھِ أمِس باضٲبطہٕ زکوٰۃ۔ ییٚمِس زکوٰۃ فرض آسہِ گژھان، اگر نہٕ یہِ زکوٰۃ دِیہِ، حضوٗرو فرموو، "فَبَشِّرْهُمْ بِعَذَابٍ أَلِيمٍ"۔ قرآن پاک دپان، یِمن دِیِو جہنمٕچ دردناک عذابٕچ خبر۔ یِم مال جمع تھاون کٔرۍ کٔرۍ، مگر امیُک حق کڑن نہٕ نٮ۪بر۔ حضوٗرو فرموو، یِم نہٕ مالس زکوٰۃ دِن، قیامتٕکۍ دۄہ بنہِ یِہوٚے مال ازدہا۔ نبی پاکن ہُنٛد فرمان چھُ، یِہوٚے مال، یہِ ازدہا رٹہِ أمۍ سٕنٛز بُمہٕ اور أمِس دیاونایہِ جہمہِ آسمان بارو۔ یہِ دی کرٛٮ۪کہٕ، خدایا، شوٹھس کیٛاہ عذاب؟ یہِ مال دِیَس اورٕ کرٛٮ۪کھ، انا کنزک، بہٕ چھُس سُے خزانہٕ یُس ژےٚ جمع تھوٚوُتھ کٔرِتھ، امیُک حق کوٚرُتھ نہٕ ادا۔ مالُک حق چھُ زکوٰۃ، صدقہ فطر، قربٲنی، عشر، یہِ چھُ امیُک حق یُس نٮ۪بر کڑُن لٲزمی چھُ۔ زکوٰۃ چھُ معنی مال بڑاوُن۔ حضوٗرو فرموو، زکوٰۃ دِیِو، مال کٔرِو پنُن محفوٗظ۔ صدقات دِیِو، دِیِو، پننٮ۪ن بٮ۪مارٮ۪ن کٔرِو علاج۔ لہذا چھُ صدقہٕ تہٕ زکوٰۃ سانے فٲیدٕ خٲطرٕ۔ اللہ تعالیٰ تھٲوِ دینیو توفیق۔ حضورو ہوو قسم، دوٚپُن، بہٕ چھُس دِوان قسم کہِ یتھ مالس زکوٰۃ یی دِنہٕ، سُہ مال چھُنہٕ کم گژھان، تتھ مالس چھُ اللہ تعالیٰ برکت کران۔ پروردگارا، اسہِ تہِ دِ زیادٕ زیادٕ عبادتن ہُنٛد توفیق، تِمن کامٮ۪ن ہُنٛد توفیق یِمن منٛز ژٕ رٲضی چھُکھ۔ یا ربا، تِمے کامہِ کرنُک دِ توفیق یتھ منٛز چٲنۍ پسند بیٚیہِ چٲنِس نبی سٕنٛز پسند۔ اسہِ بچاو تِمو ساروٕے کامیو نِش یتھ منٛز ژٕ چھُکھ ناراض تہٕ بیٚیہِ چون نبی چھُ ناراض۔ ماہِ رمضانُک یُس فلسفہٕ چھُ تقویٰ، بُرٲیو نِش بچاوُن تہٕ نیکین ہُنٛد کان عٲدی بناوُن، ربا، اسہِ دِ تَمہِ توفیق۔ یِم بیمار تِمن بخش شفا، یِم بے روزگار تِمن دِ روزگار، یِم اولادو بغٲر تِمن کر اولادِ صالح عطا۔ میانہِ ربا، یِم امیدوار تِہنٛدۍ حاجت کر روا، تمام امواتن کر مغفرت۔ شارق صٲب، محترم مفتی صٲب سون، أمِس چھِ بیٚنہِ علیل بیمار، ربا تٔمِس کر شفا۔ بیٚیہِ چھِ رشتہٕ دٲری منٛز اَسہِ کینٛہہ اسلٲمی بیٚنہِ بیمار، ربا تِمن تہِ کر حل مشکل۔ یا اللہ، یِم اتھٕ دٲرۍ دٲرۍ یِہنٛدۍ حاجت کر روا۔ آ خدایا، سٲنۍ گۄناہ کر أزۍ معاف۔ یا ربا، یِم حٲضِر چھِ بے روزگار، یِمن دِ روزگار۔ یِم اتھٕ دٲرۍ دٲرۍ تِہنٛدۍ حاجت تہِ کر روا۔ امت مسلمہ تھاوُن ہر جایہِ محفوظ۔ عالم کٮ۪ن مسلمانن کر حفاظت۔ اسہِ بچاو بدکٲریو نِش، خاص کر سون نوجوان طبقہٕ بچاو تن تمام بُرٲیو نِش، نشہٕ نِش، شراب نِش، بے حیٲیی نِش، بدکٲری نِش، تِمو کامیو نِش یِمن منٛز ژٕ ناراض چھُکھ، تِمو نِش بچاو۔ امت چٮ۪ن کورٮ۪ن کر پردٕ۔ یِم بالغ بچہٕ بچی چھِ رشتو بغٲر، تِمن کر رٕتۍ رشتہٕ عطا۔ یِمن رشتہٕ گٔمٕتۍ تِہنٛز زندگی بناو خۄشحال۔ یِم رشتہٕ گٔژھِتھ بے اولاد، تِمن کر اولادِ صالح عطا۔ ربا، یہِ مرکز کرُن کامیاب، ییٚمیُک دینی فیضان، علمی فیضان تھاو جٲری تہٕ سٲری۔ یِم یتھ قدمے سخنے دامے درہمے معاونین چھِ، تحریک صوت الاولی چھا یا امہِ بغٲر چھا، ربا تِمن کر اجر عظیم عطا۔ اسہِ بناو سانہِ خٲطرٕ یہِ نجاتُک ذٔریعہٕ۔ یا ربا، أزیُک جمعہ ہُنمے وسیلہٕ، از کر ییٚمِکۍ برکات و انوار عطا۔ بحق لا الہ الا اللہ محمد رسول اللہ۔ السلام علیکم۔